مایہِ خوبا یار جٲنی، مہربٲنی از کرے۔ ہاشمی چھُے خاندٲنی، مہربٲنی از کرے۔ اللہ۔ یا رسول، وسلم۔ سُہ چھُ روزان مُلکِ عرب، حٲکِمو شرق و غرب، چھس مدینہ راجدھٲنی، مہربٲنی از کرم۔ صلی اللہ علیک وسلم۔ دفترس چھِس ژور افسر، افسرن ہُنٛد افسرا۔ یارِ غار چھُس یارِ جٲنی، مہربٲنی از کرے۔ اللہ۔ لاسٹس، لاسٹس۔ کھوٚت سُہ سالس آسمٲنی، دوستٲنی تتہِ چھس، تس چھُ واتُن لامکٲنی، مہربٲنی از کرے۔ اللہ۔ سٲری۔ یہِ چھُ فرماوان زبٲنی، تی بنان دُرِ حدیث۔ بوٗلۍ چھس عربستٲنی، مہربٲنی از کرے۔ اللہ۔ یِم وٕچھان اخلاق چٲنی، تِم کران چھی زُو فدا۔ یِم وٕچھان اخلاق چٲنی، تِم کران چھی زُو فدا۔ تِم بنان سٲری چھی چٲنی مےٚ از کر۔ اللہ۔ یا رسول وسلم۔ آہا، صادقن کر نعت خوانی، انشاءاللہ جانہِ جٲنی از یِیَم۔ میانہِ نبی حاضرو کر نعت خوانی، جانہِ جٲنی از یِیَم۔ بیٚیہِ کریم سُے مہربٲنی، مہربٲنی از کر۔ اللہ۔ یا رسول وسلم۔ اسہِ چھِ زٕ بیمار، اکھ چھُ سرگہِ پٮ۪ٹھ، تٔمۍ تہِ سوٗزمُت ہدیہ یتھ زیارتس، اللہ تعالیٰ بخشن تٔمِس تہِ شفا۔ بیٚیہِ چھُ اسہِ عبدالرشید بٹ صٲبٕنۍ بچی، تٔمِس تہِ بخشن شفا۔ یِم باقٕے تِمن ورٲے چھِ، تِمن تہِ بخشن شفا۔ تہٕ مفتی صٲب کرن دعا۔ کٔرِو وۄنۍ تُہُنٛدُے سجدٕ۔ تہٕ انشاءاللہ ساری۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه عليهم أجمعين. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير. مولا کریم، منگان چھی کل بیمارن شفا، از سٲیِل بیمارن شفا، حٲضِر بیمارن شفا، یِمن ہُنٛد ناو آو ہٮ۪نہٕ، اے رۄب، تِمن کر شفایہِ کاملہ عطا۔ یِمن ہُنٛد نہٕ ناو آو ہٮ۪نہٕ، اے رۄب، ژٕے چھُکھ شفا دِوان وول۔ مولا کریم، منگان چھِ آز ییٚمہِ جماعت کٮ۪ن بیمارن شفا، آز ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ مولا کریم، یِم محبینو منٛز، مخلصینو منٛز، یار دوستو منٛز، مولا کریم، سٲیِل چھِ اَسہِ پرٛاران، یِم کٔرِن سانہِ خٲطرٕ دعا۔ اے رۄب، منگان چھِ آز کُل بیمارن شفا، آز أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن دادٮ۪ن نیٚبری شفا۔ مولا کریم، منگان چھِ یس یِم نیک حاجت تس روا، یس یِم نیک مطالب تِمن روا، یس یِم نیک مقاصد تِمن روا۔ مولا کریم، أسۍ چھِ یِمن پننٮ۪ن بزرگانِ دیٖنن ہٕنٛدۍ یِم دۄہ مناوان۔ اے رۄب، یہِ سٲلِم چھِ أسۍ چانہِ رضا خٲطرٕ کران۔ رۄبا، أسۍ چھِ یِمن سۭتۍ محبت کران صرف محض رضایہِ حضرت اللہ۔ رۄبا، یہِ سون محبت تھاو قبوٗل، یہِ سٲنۍ مجلس واتناو بدرجۂ اجابت، از سٲنِس پرنس اجابت، از سٲنِس منگنس اجابت۔ رۄبا، منگان چھِ یتھ منٛز آسن کینٛہہ بے اولاد تہِ۔ اے رۄب، منگان چھِ از بے اولادن صالح اولاد، از بے اولادن صالح اولاد۔ وسیلہٕ نہٕ یِہوٚے پیٖرِ کٲمِل، از کرُکھ اولادِ صالح عطا، اولادِ صالح عطا۔ رۄبا، یِمن کٔرمٕتۍ چھی عطا، تِمن ہاو رُت بہار، تِمن ہاو رُت بہار۔ مولا کریم، منگان چھِ ییٚمہِ گامہٕ کٮ۪ن ارواحن کر مغفرت، حقن ہمساین کر مغفرت، پیٖرن فقیٖرن کر مغفرت، اساتذہ علماء مشایخن کر مغفرت۔ رۄبا، منگان چھِ یتھ زیارتس یِم اسہِ خدمت کرن، یِم پیٖر صاحبان، امہِ علاوٕ یِم نوجوان، رۄبا، یِہنٛز یہِ تگہ دو محنت کوٗشش، مولا کریم، یہِ سٲلِم واتناو بدرجۂ اجابت۔ رۄبا، کرُکھ اجرِ عظیم۔